الرحيم. اللهم إني أحمدك وأستعينك. وعن عمرو بن الأحوص الجشمي رضي الله عنه أنه سمع النبي صلى الله عليه وسلم في حجة الوداع يقول، بعد أن حمد الله تعالى وأثنى عليه وذكر ووعظ، ثم قال: ألا واستوصوا بالنساء خيرا، فإنما هن عوان عندكم، ليس تملكون منهن شيئا غير ذلك، إلا أن يأتين بفاحشة مبينة، فإن فعلن فاهجروهن في المضاجع واضربوهن ضربا غير مبرح، فإن أطعنكم فلا تبغوا عليهن سبيلا. ألا إن لكم على نسائكم حقا ولنسائكم عليكم حقا، فحقكم عليهن ألا يوطئن فرشكم من تكرهون، ولا يأذن في بيوتكم لمن تكرهون. ألا وحقهن عليكم أن تحسنوا إليهن في كسوتهن وطعامهن. رواه الترمذي وقال حديث حسن صحيح. قوله صلى الله عليه وسلم عوان، أي أسيرات، جمع عانية بالعين المهملة، وهي الأسيرة، والعاني الأسير. شبه رسول الله صلى الله عليه وسلم المرأة في دخولها تحت حكم الزوج بالأسير، والضرب المبرح هو الشاق الشديد. وقوله صلى الله عليه وسلم: فلا تبغوا عليهن سبيلا، أي لا تطلبوا طريقا تحتجون به عليهن وتؤذونهن به. والله أعلم. ریاض الصالحینُک باب نمبر 34 چھِ أسۍ پران، باب الوصیۃ بالنساء۔ یہِ کیٛازِ تھوٚوُ یورٕ ییٚتٮ۪ن یَلہٕ؟ گوٚو اَکہِ سایڈٕ، برٛونٛہہ پَہَن پٔکِو۔ باب الوصیۃ بالنساء، عورتوں کے متعلق تاکید کا بیان۔ زنٮ۪ن متعلق پننٮ۪ن خاندارنٮ۪ن سۭتۍ حسنِ سلوکٕچ تاکید، یۄس قرآنِ پاکن تہِ بیان کٔر اور حضرت رسول اللہ صلی اللہ علیہ وسلمو تہِ اَمِچ تاکید فرمٲو۔ اتھ متعلق آیہِ سورہ نساءٕچ آیت شریفہ، آیت نمبر 19، اور بیٚیہِ سورہ نساءٕچ آیت نمبر 129۔ یِتھَے کٔنۍ آو حدیث پاک گۄڈٕنیُک کہِ زٔنۍ آیہِ لڑکانہِ پٮ۪ٹھ پٲدٕ کرنہٕ، أمۍ سٕنٛدِس فطرتس منٛز چھُ، مردس چھُنہٕ أمِس سۭتۍ مزاج رلان بعض اوقات کینٛہہ۔ تو اگر لڑکانہِ منٛز حجر چھُ، لڑکانہِ ہٕنٛز فطرتٕے چھِ سۄے۔ یِتھَے کٔنۍ چھِ زَنہِ ہٕنٛدِس طبیعتس منٛز مردس خلاف واریاہ چیٖز گژھان مزاجس منٛز۔ اگر کانٛہہ انسان دپہِ، بہٕ کرٕ تِم ٹھیٖک، ادٕ گُزارٕ بہٕ ازدواجی زندگی، سُہ ہیٚکہِ نہٕ زٕہٕنۍ تہِ کٔرِتھ۔ لہذا اگر نفع چھُو تُلُن، أتھۍ حالس منٛز تُلِو نفع۔ پٔتمِس سبقس منٛز یُس حدیث پاک آیو، اکوے حدیث پاک آیو پٔتمِس سبقس منٛز تہِ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم کوٚر اکہِ دۄہ خطاب، تتھ منٛز ؤنِکھ ترٛےٚ کتھٕ۔ صالح علیہ الصلوۃ والسلامن ہٕنٛز سۄ اوٗنٹنی ییٚمۍ شخصن مٲر، تٔمۍ سُنٛد کوٚرُکھ ذِکر۔ أتھۍ منٛز فرموو زنٮ۪ن متعلق وعظ کہِ اگر کُنہِ ساتہٕ تھوڑا تنبیہ پیٚیہِ کرٕنۍ، غلام سٕنٛدۍ پٲٹھۍ مہٕ لٲیِو کٔمِس؟ خاندارنہِ کینٛہہ۔ یہِ کوٗتاہ عجیٖب حرکت چھِ، دۄہس منٛز لایس اور شامن چھُس پتہٕ تٔمۍ سٕے نِش کیٛاہ؟ آرام کرُن، تٔمۍ سٕے نِش فٲیدٕ تُلُن۔ یہِ چھِ فطرتس خلاف۔ ییٚمِس نِش انسانس فٲیدٕ آسان تُلُن، تتٮ۪ن چھُ نرمی سان انسان پکان، دپان، "اُہُنٛد ژالو، اُہُنٛد کرو برداشت۔" یِتھَے کٔنۍ چھُ خاندارنہِ ہٕنٛدِس معاملس منٛز۔ بہرحال، یِمن حدیث پاکن کوٚر تفصیٖل سان پٔتمہِ لٹہِ وضاحت، چھُنہٕ دُبارٕ دۄہراونُک ضروٗرت کینٛہہ۔ وٕنکٮ۪ن یُس حدیث ہے، بلکہِ اَمہِ پتہٕ پرو أسۍ بیٛاکھ حدیث پاک تہِ۔ سُہ تہِ آیو پٔتمِسٕے سبقس منٛز، زٕ حدیث پاک آیہِ کہِ ایمان وٲلِس پزِ نہٕ ایمان واجنہِ زنہِ سۭتۍ جلدی نفرت کرٕنۍ کینٛہہ۔ تُہنٛدٮ۪ن خوٗبین کُن تہِ ترٛٲو نظر۔ اکھ، اگر تُہنٛد اخلاقو منٛز کانٛہہ ناپسنٛد یِیَس، بیٛاکھ یِیَس ضروٗر پسنٛد۔ اس لیے پزِ نہٕ جلدی نفرت کرٕنۍ کینٛہہ۔ بہرحال، أزیُک حدیث پاک چھُ بڑٕ اہم، حقوق خواتینن متعلق واریاہ اہم حدیث پاک۔ بیشتر یِم مسائل فقہاو چھِ زنٮ۪ن ہٕنٛدۍ حقوٗقن متعلق بیان کٔرمٕتۍ، تِم چھِ اَمے حدیث پاک پٮ۪ٹھ آمٕتۍ اخذ کرنہٕ۔ یہِ حدیث پاک چھُ بڑٕ اہم۔ کۭتیاہ چیٖز پٮ۪ن مےٚ وٕنکٮ۪ن یاد، تِم کرو عرض۔ حضرت عمرو بن الاحوص الجشمی رضی اللہ تعالیٰ عنہ فرماوان، أنه سمع النبي صلى الله عليه وسلم في حجة الوداع۔ مےٚ بوٗز حضرت نبی اکرم صلی اللہ علیہ وسلمن نِش حجۃ الوداع کِس خطبس منٛز۔ حجۃ الوداع سُہ ٲخری حج یُس حضرت نبی اکرم صلی اللہ علیہ وسلم حج فرض گژھنہٕ پتہٕ گۄڈٕنیُک اور ٲخری حج فرموو۔ اتھ حجس منٛز آو باقٲعدٕ اعلان کرناونہٕ، ییٖتیٛاہ مُمکِن گژھنو تیٖتیٛاہ یِیِو۔ چُنانچہ مُختٔلِف تعداد چھِ صحابہٕ صٲب نقل کران۔ أڑۍ وَنان 40,000، أڑۍ وَنان 70,000، أڑۍ وَنان لَچھ، 140,000 تام تہِ چھِ رِوایت اَتھ مُتعلِق۔ اور یہِ چھُنہٕ تضاد یِمن منٛز کینٛہہ، وجہ چھُ یہِ کہِ مدیٖنہ پاک منٛز ییٚلہِ درٛاے کمٕے ٲسۍ، یوٗتاہ برٛونٛہہ برٛونٛہہ روٗدۍ پکان، مُختٔلِف علاقو پٮ۪ٹھ روٗزۍ لُکھ جُڑان، اس لیے گوٚو تعداد۔ أڑۍ وٲتۍ ڈایریکٹلی مکہ مکرمہ، اَمے موٗجوٗب اوس اَتھ منٛز، ہیوٚک نہٕ اَکوے تعداد ساروٕے ؤنِتھ کینٛہہ۔ اَتھ منٛز کوٚرمو نبی علیہ الصلوۃ والسلامو بار بار تِتھ کٔنۍ صحابہٕ صٲبن مسائل اور خطاب، زن چھُ کانٛہہ رۄخصت کرن وول، ییٚمِس أسۍ الوداع چھِ گویا کران، تٕہنٛدی پٲٹھۍ اوس زن بیان کران۔ اَمے موٗجوٗب تہِ پیوٚو اَتھ ناو حجۃ الوداع۔ نبی علیہ السلام اوس فرمان، خذوا عني مناسككم، خذوا عني مناسككم۔ حجٕکۍ مسلہٕ ہیٚچھِو مےٚ نِش، حجٕکۍ مسلہٕ ہیٚچھِو، شاید وٕچھِو نہٕ مےٚ ییٚمہِ پتہٕ تُہۍ۔ زن ٲسۍ نبی علیہ الصلوۃ والسلام اُمتس رخصت کران۔ اتھ حجس منٛز دِتۍ نبی علیہ السلامو مختلف موقعن پٮ۪ٹھ خطاب۔ یِم خطاب چھِ بڑٕ اہم۔ پوٗرٕ 13 ؤرین یۄس محنت گٔے، تمہِ محنتُک نتیٖجہٕ اوس وٕنکٮ۪ن برونٛہہ کنہِ۔ لچھ کھۄتہٕ زیادٕ صحابہٕ صٲب چھِ موٗجوٗد۔ اور یِمن 13 ؤرین یۄس محنت گٔے، اتھ منٛز اہم اہم چیٖز یِم اُمتس آیندہ ہیٚکن دُشوٲری ہٕنٛدۍ ذٔریعہٕ بٔنِتھ، تِمن پوینٹن پٮ۪ٹھ کٔر خاص تنبیہ اتھ منٛز حضرت رسول اللہ صلی اللہ علیہ وسلم۔ محدثین چھِنہٕ یہِ خطبہٕ أکسٕے جایہِ نقل کران کینٛہہ۔ تِم چھِ ضروٗرت مُطٲبِق یُس عنوان آسہِ، اَمہِ خطبُک کانٛہہ کانٛہہ جملہٕ نقل کران۔ کینٛژھو حضراتو چھِ اَتھ پٮ۪ٹھ کِتابَے لیٚچھمٕژ، تِمو چھِ اَمِکۍ یِم سٲری چیٖز ییٚتھۍ کیٛاہ کَرٕنۍ؟ جمع کَرٕنۍ۔ چھُ عجیٖب خطاب۔ سوٗدس مُتعلِق فرموو، زمانہ جاہلیت کٮ۪ن تِمن غلط رسوٗمن مُتعلِق فرموو۔ مکہ مکرمہ کِس تعظیمس، حرمتس متعلق فرموو۔ آئندہ اُمتس کِتھ کٔنۍ چھِ کٲم کرٕنۍ، تتھ متعلق فرموو۔ مختلف اہم اہم چیٖز یِم یِمن خطابن منٛز نبی علیہ الصلوۃ والسلامو بیان کٔرۍ، امہِ غرضہٕ کہِ یِم مسلہٕ ہیٚکن اُمتس مستقبلس منٛز پریشان کٔرِتھ، اس لیے یِم ساروی کھۄتہٕ اہم نُکتہٕ ٲسۍ، تِم کٔرۍ نبی علیہ السلامو اتھ منٛز بیان۔ اتھ منٛز چھُ اہم معاملہٕ خواتیٖنن ہُنٛد، مستوٗراتن ہُنٛد۔ چوٗنٛکہِ مستقبلس منٛز اوس اندازٕ یہِ کہِ آزادی نسوٕچ تحریٖک وۄتھِ اور امہِ ساتہٕ کرن واریاہ اسلامس پٮ۪ٹھ اعتراض کہِ اتھ منٛز چھُنہٕ کیٛاہ خواتیٖنن ہٕنٛدۍ حقوٗق۔ نبی علیہ الصلوۃ والسلامو فرمٲے یِم حقوٗق تمہِ ساتہٕ، ییٚمہِ ساتہٕ سورُے دُنیا اوس بے خبر یِمو چیٖزو نِش۔ یوٗرپس اوس سیاہ دور چلان۔ پٔتمہِ لٹہِ ونیومو مےٚ، زنٮ۪ن ہٕنٛدِ تحریٖکُک یُس تِمن راحت میلنٕچ ابتدا کٔر اسلامن۔ یہِ کٔر کٔمۍ؟ مےٚ ؤنِو تُہۍ، فرانسس منٛز چھِ گٔمٕژ پرٛٲنِس دورس منٛز کانفرنس اکھ، تتھ منٛز چھُ گوٚمُت یہِ مسلہٕ کہِ زٔنۍ چھا انسانٕے کِنہٕ سۄ چھَنہٕ کینٛہہ۔ فٲصلہٕ چھُ تِمو لاسٹس نیوٗمُت، نہ، انسانٕے چھِ۔ کیٛاہ چھِ؟ مگر یہِ چھِ کٔمِس خٲطرٕ؟ مردس سٕنٛدِ خٲطرٕ، مطلب نۄمن چیٖزن خٲطرٕ آمٕژ بناونہٕ۔ اتھ حالس منٛز کوٚر اسلامن خواتیٖنن ہٕنٛدۍ حقوٗق بیان۔ ییٚلہِ شروٗعات گٔے، یوٗرپن، ساری دُنیاہن تُل اسلام کہِ امہِ نظام سۭتۍ فٲیدٕ، سارنٕے دُنیاہن۔ البتہ یوٗرپ پوٚک وۄنۍ زٕ قدم برونٛہہ کُن، تِمو کوٚر وۄنۍ اتھ منٛز حد حدوٗد پامال، ییٚمہِ سۭتۍ پتہٕ بدل سایڈو تمہِ کھۄتہٕ مُصیٖبت آو۔ یِہوٚے چھُ، مےٚ کریو تۄہہِ عرض، دیٖنس تہٕ عقلہِ سۭتۍ یِم قوانیٖن بنن تِمن تہٕ یُس خۄداے سٕنٛدٮ۪ن قوانیٖنن چھِ فرق آسان یِہوٚے۔ اللہ تعالیٰ سٕنٛدۍ قوانیٖن چھِ ہر چیٖزس حد مقرر کران۔ اگر حد نٮ۪بر گوٚو، یہِ انہِ بُتھِ دردِ سری باقین چیٖزن منٛز۔ اللہ تبارک و تعالیٰ ہن تھٲے اتھ منٛز تِم قوانیٖن کہِ یہِ انہِ نہٕ کُنہِ جایہِ گڑبڑی۔ ہُم ییٚلہِ گٔے قابوٗ نٮ۪بر، تِم گٔے حد نٮ۪بر۔ چُنانچہ دُنیا ژھُنُکھ دردِ سری بنٲیِتھ۔ گرن ہُنٛد نظامٕے گوٚو یوٗرپس منٛز تہس نہس، سورُے سُہ سسٹمٕے یُس اسلام چھُ یژھان، سُہ گوٚو سورُے ختم اَمے سۭتۍ۔ تو یہِ ہیٚکہِ ہا بٔنِتھ، کانٛہہ تُلہِ ہا مسلہٕ، اسلامن کیٛاہ چھُ اتھ مسلس پٮ۪ٹھ ووٚنمُت؟ نبی علیہ الصلوۃ والسلام ووٚن حجۃ الوداع کِس خطبس منٛز اتھ پٮ۪ٹھ۔ مےٚ ووٚن اکہِ دۄہ أکِس غیر مسلم زنہِ ہُنٛد، یۄس اسلامس کُن مٲیِل ٲس، دوٚپُن، بہٕ ہسا چھَس حٲران، نبی آخر الزمان صلی اللہ علیہ وسلم کۭتیاہ شاندار حقوق چھِ اَسہِ متعلق بیان کٔرمٕتۍ۔ کَتھ منٛز؟ حجۃ الوداع کِس خطبس منٛز، ییٚمہِ ساتہٕ تِمن اہم خطاب اوس اُمتس دیُن، اہم اہم چیٖز ٲسۍ نقل کرٕنۍ، اَمہِ ساتہٕ فرمووُکھ یہِ خطاب۔ بہرحال، بہٕ چھُسو وَنان تۄہہِ، یہِ چھُ مُختٔلِف رنٛگو اہم خطبہٕ، کیٛازِ فقہاو چھِ زَنٮ۪ن مُتعلِق اکثر مسائل، یِم حقوٗقن یِم چھِ، تِم چھِ کَمہِ پٮ۪ٹھ؟ اَمے پٮ۪ٹھ اخذ کٔرمٕتۍ۔ اور اَمِچ اہمیت ہٮ۪کو یِتھ کٔنۍ تہِ سمجھِتھ، ییٖتِس بٔڑِس مجمعس منٛز یِم کَتھٕ وَننہِ، اَمیُک معنی یی گوٚو، یہِ کۭژاہ اہمیت ٲس حضرت نبی اکرم صلی اللہ علیہ وسلم بیان فرمٲومٕژ۔ مگر سانٮ۪ن علاقن منٛز چھُ سُے، برصغیرس منٛز چھُ یُس نظام اسلام برونٛہہ ییٚتہِ اوس زنٮ۪ن متعلق، ییٚتہِ آیہِ نہٕ خاص تتھ تبدیٖلیہ کینٛہہ۔ ییٚتہِ چھِ تٔتھۍ برہمنی نظامس تحتٕے وُنہِ تہِ سونٛچان، خیالات چھِ تِمے۔ صحیح معنین منٛز آیی نہٕ تبدیٖلی۔ یُس اسلام نظام چھُ یژھان نکاحس متعلق، زنٮ۪ن متعلق، سۄ تبدیٖلی آیہِ۔ اَمیُک نتیٖجہٕ چھُ خلط ولط، أڑہن چھِ اسلامٕچ تہِ، أڑہن چھِ اورٕچ یورٕچ تہِ، تہٕ پکناوان کار۔ بہرحال فرمان حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو حجۃ الوداعس منٛز، بعد ان حمد اللہ تعالی واثنى علیہ، اللہ تعالیٰ سُنٛد حمد و ثنا کرنہٕ پتہٕ، خطبس منٛز ٲسۍ شروع کران کَمہِ سۭتۍ؟ اللہ تعالیٰ سُنٛد حمد و ثنا۔ اَمہِ پتہٕ وذکر ووعظ، نصیحت کٔرٕکھ، وعظ فرموکھ۔ چوٗنٛکہِ راویَس چھِنہٕ سٲری جملہٕ ییٚتٮ۪ن کوٹ کَرٕنۍ کینٛہہ، اَمہِ موٗجوٗب کوٚرُکھ شارٹ کٹ۔ نصیحت کٔرٕکھ، وعظ فرموکھ، یعنی واریاہ ووٚنُکھ اَمہِ علاوٕ تہِ۔ یِمَن چھُ صرف ییٚتٮ۪ن نقل کَرُن یُس خواتیٖنَن مُتعلِق چھُ۔ اَمہِ موٗجوٗب یہِ چھُ حدیث پاکَس منٛز عام عادت، ییٚلہِ کُنہِ بابَس مُتعلِق کانٛہہ جملہٕ آسہِ نقل کَرُن، حدیث پاک آسہِ طویٖل، تو تَمیُک اَکھ جملہ نقل کَرُن۔ کعب ابن مالک رضی اللہ عنہ سُہ طویٖل حدیث پاک پوٚر اَسہِ، یَتھ منٛز سُہ چھُ واریاہَن بابَن منٛز لَگان ضوٚرَتھ۔ امام بخاری رحمۃ اللہ علیہ چھُ واریاہَن جایَن سُہ نقل کوٚرمُت۔ گۄڈٕ وَنَس سیوٚدُے، کعب ابن مالک سُنٛد طویٖل حدیث، تَتھ منٛز چھُ یہِ جملہٕ تہِ۔ تہٕ یِتھَے کٔنۍ چھُ یہِ شارٹ کَٹَس منٛز آمُت ییٚتٮ۪ن باقیان حذف کرنہٕ اور بہٕ تہِ وَنہٕ۔ حضور فرمو اتھ خطابس منٛز، الا واستوصوا بالنساء خیرا۔ بوٗزِو لُکو، الا، سُنو، سُنو۔ الا چھِ کران کٲنٛسہِ متنبہ کر، اتھ چھِ ونان حرف تنبیہ۔ غفلت میں جو انسان سن رہا ہو، اس کو بیدار کرنے۔ ہو بوٗزِو، ہو دھیان تھٲیِو۔ واستوصوا بالنساء خیرا۔ زنٮ۪ن متعلق کٔرِو خٲرٕچ وصیت قبوٗل۔ یعنی بہٕ چھُسو خٲر کرنٕچ وصیت تہٕ تاکیٖد کران، تِمن سۭتۍ کٔرِو رٕژر، یہِ وصیت کٔرِو تُہۍ۔ تِمن سۭتۍ کٔرۍزیو رُت سلوک۔ نبی فرمان، بہٕ چھُسو تاکیٖد کران، آپ اس تاکیدی وصیت کو قبول کرنا۔ اَمہِ پتہٕ فرمووُکھ تیُتھ جملہٕ، سۄ تعبیٖر، ییٚمہِ سۭتۍ زنہِ ہُنٛد حق تہِ گوٚو معلوٗم، اور اگر مٔہنیوٗ أتھۍ یوتُے سنہِ، سُہ گژھِ مجبوٗر زنہِ سۭتۍ حُسنِ سلوٗک کرنس پٮ۪ٹھ۔ تٔمۍ سٕنٛز فطرت مانہِ نہ سا أمِس سۭتۍ پزِ مےٚ حُسنِ سلوٗک کرُن۔ کیٛاہ فرمووُکھ؟ فَإِنَّهُنَّ عَوَانٍ عِنْدَكُمْ، وہ تمہارے پاس قیدی ہیں، وہ تمہارے پاس عوانٍ۔ امام نووی رحمہ اللہ پانے امیُک تشریح کران، أي أسيرات، جمع عانية۔ یہِ چھُ عانیتُن امیُک واحد، امیُک جمع چھُ عوانی۔ امیُک مذکر خٲطرٕ یِوان العانی گوٚو الاسیر، اور مؤنث خٲطرٕ یہِ عانیہ، امیُکُے جمع گوٚو عوانی، عوانٍ۔ امام نووی فرمان، شبه رسول الله صلى الله عليه وسلم المرأة في دخولها تحت حكم الزوج بالأسير۔ نبی علیہ الصلوۃ والسلامو دِژ تشبیہ، زٔنۍ یۄس مردٕ سٕنٛدِس حُکمس تحت چھِ آسان، اتھ دِژٕکھ تشبیہ کمہِ سۭتۍ؟ زن چھِ قٲدۍ۔ مےٚ ووٚن تۄہہِ، یہِ لفظ چھُ بڑٕ اہم۔ اتھ منٛز چھُ، اگر امہِ اعتبار اکھ چیٖز غور کرو، حُسنِ سلوٗک اعتبار، تو ییٚتہِ ترِ فکرِ کیازِ پزِ غور، کیازِ پزِ أمِس سۭتۍ حُسنِ سلوٗک کرُن۔ وجہ چھُ یہِ کہِ یہ عورت جو ہے قیدی کی طرح تمہارے پاس ہے۔ خاندار سٕنٛدِ اجازتہٕ ورٲے ہیٚکہِ نہٕ یہِ نٮ۪بر تہِ نیٖرِتھ کِہیٖنۍ۔ ذرا غور کٔرِو، اکھ ناتجربہٕ کار لڑکی، انہٕ ہٕنٛدِچ کوٗر، أمِس نہٕ کُنِچ پَیی، وُنہِ نہٕ دُنیہُک حسابہ کِتابہ وُچھمُت کینٛہہ۔ پنُن اکھ مزاج، اکھ زندگی، اکھ طرزِ عمل، اکھ سونچ، اکھ گِنٛدنُک مزاج۔ امہِ پتہٕ ووٚتھ نکاحس منٛز، کوٚر مٲلۍ ایجاب و قبول اور کٔتۍ گوٚو پان حوالہٕ کٔمِس؟ یکدم عمر قید کانٛہہ نفر گوٚو، یہِ چھُ برابر کیٛاہ؟ یہِ کیٛاہ گوٚو؟ عمر قید، بالکل عمر۔ ہۄتھ چھِ وَنٲنی یوت عمر قید، چھُنہٕ سُہ عمر قید۔ یہ تو کیا ہے؟ مول موج، بچپنٕکۍ تِم کیٛاہ وَنان مےٚ، یہِ سہیلی، تِم گلی کوچ، تِم سٲری رشتہٕ۔ اب سب کو چھوڑ کر اپنے آپ کو کس کے حوالے کیا؟ تَمہِ آیہِ حوالہٕ کِہیٖنۍ ہیٚکہِ نہٕ کٔرِتھ یہِ تٔمۍ سٕنٛدِ اجازتہٕ ورٲے۔ اگر انسان، توے کوٚرُم عرض، أتھۍ یوت نُقطس پٮ۪ٹھ غور کرِ، وہ مجبور ہوگا کیا؟ حسنِ سلوک۔ سورُے پُشرووُن، وۄنۍ چھِ مزاجس منٛز ہیٚکہِ گٔژھِتھ اورٕ یورٕ کمی بیشی گژھِ، سورُے ژھُن ترٛٲوِتھ، وۄنۍ کیٛاہ کرِ اَمہِ کھۄتہٕ، أمِس تام کیٛاہ چھُ اَمہِ کھۄتہٕ؟ ہاں، مگر زَنہِ چھِ یہِ وۄنۍ اگر نہٕ زٔنی بَنہِ قیدٕے، سۄ چھِ پننہِ مرضی مُطٲبِق اکھ دۄہ دیُتُن خاندارس نِش تہٕ 4 رٮ۪تھ کَتہِ؟ تو وہ تو پھر اس نکاح کا مقصد ہی حاصل نہیں۔ پھر تو یک طرفہ ساری کوتاہی۔ ییٚتٮ۪ن چھُ معاملہٕ، پان کوٚر أمۍ حوالہٕ، پُشرووُن پان، آے یہ قیدی کی طرح، آپ اس کو غور کیجیے۔ مۄہنیو ہیٚکیٛاہ یہِ کٔرِتھ؟ اگر مۄہنِوِس آسہِ پَے مے چھُ گژھُن اوٗرۍ، یِم گرِ پٮ۪ٹھ گژھان، تِم چھِ تِمن تذبذبن منٛز آسان بِچٲرۍ، خداے کٔرِنۍ۔ وۄنۍ تِمن چھُنہٕ زانٛہہ تہِ سُہ رِشتہٕ چھُ کھال کُنہِ جایہِ اولن کامیاب روزان، اور ییٚتٮ۪ن کامیاب تہِ چھُ، أنٛدروٗن چھُ سُہ ناکامٕے آسان۔ واریاہ مُشکِل چھُ گژھان یہِ گرِ پٮ۪ٹھٕ کامیاب روزُن۔ اَکہِ دۄہ آو مےٚ صاحبہ اکھ مشورٕ پرٛژھنہِ، مےٚ دوٚپمَس، تجربات چھِ وَنان گرِ پٮ۪ٹھ کِس نوٚم مُتعلِق۔ چھُ بوزان، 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 دوٚپُن، گرِ پٮ۪ٹھُک گوٚو تیٚلہِ دھوبی کا کتا، نہ گھر کا تہٕ نہ گھاٹ کا۔ مےٚ دوٚپُس، برابر ووٚنُے 100% کَتھ۔ اس کو وہی ہو جاتا، نہ چھُ روزان پَتہٕ سُہ گریُک، نہ چھُ روزان یورُک۔ یہ سب کیوں ہے؟ مردٕ سٕنٛز فطرت چھَنہٕ یہِ، کیٛاہ کَرِ؟ سُہ ہیٚکہِ نہٕ یہِ کٔرِتھ۔ یہِ چھُ اللہ تعالیٰ ہن، یہِ چھُ سورُے پان کوٚر أمۍ سب کچھ چھوڑ دیا۔ یکسر ماحول، یہِ سورُے یک طرفہ ترٛوو، اپنا آپ آپ کے حوالے کر۔ یہ تو ہے، اس کو سوچو، قدر کرنے کی بات ہے۔ اور عجیب کتھ چھِ یہِ کہِ اتھ گرس منٛز چھُنہٕ أمِس سپورٹر کٕہٕنۍ، سٲری چھِ مُخالف۔ چھُ دُشمنس سۭتۍ لڑُن اکیلا، چھُنہ؟ ہش، کیٛاہ وَنان أمِس؟ زام، درُے۔ اَتھ گَرَس منٛز چھُ اَکھ تہِ سپورٹر أمِس۔ اس گھر میں وہ رہ کر اپنی زندگی گزارتی۔ اور اجازت ورٲے ہیٚکہِ نہٕ نٮ۪بر تہِ نیٖرِتھ کِہیٖنۍ۔ شرعن چھُ حُکُم یِہوٚے۔ اکھ سوال چھُ، لُکھ کران کیٛاہ، أسۍ کیٛاہ کران سانٮ۪ن گرن منٛز، کورِ مٲلۍ ٲسِتھ أسۍ کیٛاہ کران، سُہ چھُ سوال الگ۔ میں شریعت بتا رہا ہوں۔ فرمان نبی اکرم صلی اللہ علیہ وسلم، وہ آپ اس طرح جب سب کچھ چھوڑ کر آپ کے حوالے کیا تو اس کو قدر کرو۔ حضرت تھانوی رحمۃ اللہ علیہ فرماوان عجیب کتھ، دپان اکھ ایجاب و قبول چھُ گژھان کٔمِس؟ أمِس کورِ۔ یہِ کوٗتاہ چھُ اتھ خیال تھاوان، یہِ چھُ وُمُر گُزاران کٔمِس نِش؟ خاندارس نِش۔ اللہ اکبر۔ دو بول ہو گئے، ایجاب اور ایجاب گوٚو یُس گۄڈٕنیتھ، قبول گوٚو یُس دوٚیِم۔ لڑکہٕ وول ؤنۍتن یا لڑکی وول ؤنۍتن، گۄڈٕنیتھ یُس وۄنۍ اہن حظ مےٚ دیُت رِشتہٕ، اتھ وَنان بیٚیہِ دوٚپ مےٚ کوٚر قبول، یہِ گوٚو قبول۔ دپان اس کا نتیجہ اس کو دیکھو کہ یہ ایجاب و قبول اس نے کر لیا، زندگی بھر اس بول کو نبھا لیا، کبھی اس کے خلاف نہیں کیا۔ أسۍ تہِ ٲسۍ زٕ بول خدایس سۭتۍ اختیار کٔرِتھ، لا الہ الا اللہ محمد رسول، لیکن ہم کیا لاج رکھتے ہیں اس کی؟ پوری زندگی اس کے ساتھ ہمارا کیا معاملہ ہوتا ہے؟ اس نادان لڑکی سے سبق حاصل کرنا چاہیے۔ یہِ چھُ تھانوی صٲبُن، ییٚلہِ بہٕ یہِ نُقطہٕ اوسُس پران، مےٚ آیہِ بیٛاکھ کَتھ سَمجھَس منٛز، ذہنَس منٛز۔ مےٚ دوٚپ، پروردگار، چلو، أسۍ تہِ چھِ تٔمِس لٔڑکی ہِنٛدۍ پٲٹھۍ پان ژےٚ مُشراوان، ژٕ چھُکھ وَنان پانَے اَسہِ کہِ وۄنۍ اگر أمِس ہیٚرٕ بۄن گژھِ، أمِس کیٛاہ کَرِ؟ اُمید چھِ اِنشاءاللہ چٲنِس ذاتَس پٮ۪ٹھ تہِ، اگر اَسہِ رِشتَس منٛز اَسہِ تہِ ہیٚرٕ بۄن، کیٛاہ کَرِ؟ اللہ، ہے نا؟ جو رب اپنے بندوں کو حکم دے کہ رشتہ جب یہ نبھا رہی ہے تو اگر مزاج میں کچھ کبھی ادھر ادھر ہو جائے تو نبھا لو، گزارا کر لو۔ اس اللہ سے قوی امید ہے کہ انشاءاللہ قیامت کے دن وہ یہی معاملہ کرے۔ اللہ تعالیٰ کرے نصیب معاملہ۔ ورنہ حقیقت یہ ہے کہ ہم اس بول کو، جو دو بول ہم نے بولے ہیں اللہ کے ساتھ، ہم اس کا خیال نہیں رکھتے۔ بار بار چھِ اتھ خلاف ورزی گژھان۔ پروردگار کٔرِن اَسہِ پٮ۪ٹھ رحم۔ تو یُتُے یوت اگر سانہِ خاندارنہِ ہٕنٛدِس مسلس منٛز، وہ آپ کے پاس کیا ہے؟ قیدی کی طرح۔ سب کچھ چھوڑ دیا، اپنا آپ آپ کے حوالے کر دیا، تو اس کی وجہ سے اس کے ساتھ حسن سلوک۔ زنہِ ہُنٛد ہنگامہ آرٲیی کینٛہہ چھِ کتہِ؟ سۄ یہِ ہنگامہٕ تُلان، ہُہ کران، یہِ کران، چھا کتہِ؟ وہ آپ ہی کے پاس تو ہے، تو اس میں کیا مسئلہ ہو؟ سارے نافرمانی باوجود تہِ چھِ سۄ ژےٚ برونٛٹھ کنی۔ تیٚلہِ تہِ چھَنہٕ کوٚت، اورٕ یورٕ چھَنہٕ کینٛہہ، وہ پھر بھی آپ ہی کے پاس۔ تو اس نے اپنا آپ حوالہ کر دیا، یہ بہت کچھ اس کی قربانی ہے۔ فَإِنَّهُنَّ عَوَانٍ عِندَكُمْ۔ اَمے سۭتۍ توٚر اکھ گوٚو اَکہِ طرفہٕ مٔہنیوٗ اَتھ پٮ۪ٹھ غور کَرِ، تٔمِس یی سمجھ مےٚ پَزِ حُسنِ سلوٗک کَرُن۔ دوٚیِم توٚر یہِ تہِ فِکرِ، کورِ ہٕنٛز حیثیت چھِ آسان وٲرۍوِس منٛز خاندارَس نِش یِہوٚے۔ یہِ حیثیت چھِ سمجھٕنۍ کورِ مٲلِس تہِ۔ اَمہِ پَتہٕ چھُنہٕ وۄنۍ مٲلِس اختیار کینٛہہ، یہِ کٔمِس چھُ؟ اَسہِ نِش چھِ یِم مُقدِم یِوان کھسرژھان عجایبات عجایبات۔ اَکہِ دۄہ لٔڑکہٕ اَکھ دوٚپمُت، حظ مُفتی صٲب، مےٚ چھُ کوٚرمُت نِکاح۔ 2 ؤری گٔے نِکاحَس، مگر مےٚ چھِ خاندارِنۍ 2-3 دۄہ چھِ دِوان، پَتہٕ چھِ رٮ۪تَن، 2 رٮ۪تَن آسان کَتہِ۔ وۄنۍ گوس بہٕ بار بار، کوٚر مےٚ أمِس ہیہَر بابَس مِثران سورُے، کیٛاہ وَنان یہِ، بیٚیہِ چھُ ہُپٲرۍ گَرٕ گوٚو خراب، بہٕ کیٛاہ کَرٕ؟ مےٚ کوٚر یہِ نِکاح، پَنُن چھُ مسائل دیٖگر چیٖز۔ اور سُہ چھُ تورٕ تیز، سُہ چھُ دَپان، مےٚ کیٛاہ کٕنمٕژ چھے ژےٚ؟ دوٚپ، بہٕ حظ گوس مجبوٗر، مےٚ نی کینٛہہ نفر سۭتۍ، مےٚ دوٚپ، یَتھ کٔرِو یہِ، بہٕ کیٛاہ کَرٕ؟ دوٚپُن، تٔمِس چھُنہٕ گَرَس منٛز تَتہِ حِسابہ کِتابہ سیٚزر کینٛہہ، سُہ چھُ سورُے گَرٕ پَکناوان کٕہٕنٛدِ سۭتۍ۔ ناوَس چھِ سۄ نِکاحَس، مےٚ 3 دۄہَن چھِ سۄ کُل یِوان، باقٕے چھِس 2 رٮ۪تَن کَتہِ آسان؟ مےٚ دوٚپ، خبر خۄدا بہتر زانان، پوٚز تہِ چھا وَنان، کیٛازِ اَتھ چھُ پٮ۪وان دُطرفہ بوزُن۔ منٛزٕ گٔے کینٛہہ دۄہ تہٕ یہِ ہیہَر باب آو، یہِ تہِ آو مسلہٕ پرٛژھنہِ۔ دوٚپُن، ژٕ وَن تہٕ مےٚ، مٲلِس چھُنہ حق، سُہ نی کیٛاہ وَنان یہِ؟ کوٚر مےٚ، ہاں، مٲلِس چھُ حق کُنہِ ساتہٕ۔ رٮ۪تَس رٮ۪تھ نہ حظ، رٮ۪تَس نہٕ کینٛہہ۔ تَتھ گوٚو خانٛدار سُنٛد اِجازت، اگر دی تیٚلہِ، نَتہٕ نہٕ کینٛہہ۔ تٔمۍ چھا سۄ کٕنمٕژ؟ مےٚ دوٚپ، او، تیٚلے چھُ اوسمُت کیٛاہ وَنُن؟ 100% یی پوٚز۔ یی دٮ۪ماغ چھُ خراب کٲشرٮ۪ن واریاہَن زیادٕ، ییٚمہِ سۭتۍ گَرُک نِظامٕے چھُ واریاہَن جایَن تہس نہس۔ نبی فرماوان، یہ شوہر کے پاس کیا ہے؟ قیدی کی طرح ہے۔ اَمہِ پَتہٕ چھُ أمِس خانٛدار سُنٛد حق کٕہٕنٛدِ کھۄتہٕ زیادٕ؟ مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ زیادٕ۔ نہیں کر سکتی ہے۔ اگر مٲلِس ماجہِ تہٕ خانٛدارَس متعلق گوٚو مسلہٕ، خانٛدار چھُ دَپان، یہِ سوٗزِن 2 دۄہَن چھِ اجازت، اسی وقت آپ اس کو روانہ کرو۔ نہیں رکھ سکتے، رکھیں گے تو نبی کی نافرمانی کرنا ہے۔ بہرحال، بہٕ چھُس عرض کران یہِ کہِ اَکہِ طرفہٕ اگر اَتھ منٛز حق، مطلب، یہِ چھُ مٔہنِوِس تاکیٖد کہِ ژٕ سَن، ہاں، أہنٛدِ اَتھ قۄربٲنی، سۄ قۄربٲنی گٔژھ مگر آسٕنۍ تہِ۔ سۄ قۄربٲنی گٔژھ، یۄس نہٕ یہِ زٔنۍ یہِ قۄربٲنی دی تو یقینی بات ہے، تو پھر وہ اس حسن سلوک کی بھی مستحق نہیں ہوگی۔ فَإِنَّهُنَّ عَوَانٍ عِندَكُمْ، وہ تمہارے پاس قیدیوں کی طرح ہے۔ قۭدۍ ہیٚکیٛاہ پانے نیٖرِتھ نٮ۪بر، گیٹہٕ نٮ۪بر؟ تٔمِس چھِ بِچٲرِس بارکہِ منٛز تھاوان، ییٚمہِ ساتہٕ مرضی گژھنس کیٛاہ، کھولنس دروازٕ نٮ۪بر کُن۔ ماشاء اللہ، صاحبِ تجربہ حضرات تہِ چھِ موٗجوٗد۔ تو کیٛاہ وَنان یہِ، ترٛاوِنس یَلہٕ تہٕ چھُ نیٚبرٕ کَنہِ، ترٛاوِ نہٕ، تھاوِنس بنٛد، اسی طرح اس کا بھی حال یہ۔ اجازت کے بغیر وہ باہر بھی نہیں نکل سکتا۔ اس لیے تھٲیِو اَمیُک خیال، اس کے ساتھ آپ اچھا سلوک کرو۔ اچھا، ٲخٕر مردس کیٛاہ چھُ أمِس پٮ۪ٹھ اختیار؟ یہِ چھُ اہم نُقطہٕ۔ کوٗتاہ اختیار چھُ کٔمِس؟ کٔمِس پٮ۪ٹھ؟ بہٕ چھُس عرض کران بالکل صاف لفظن منٛز، اَسہِ چھُنہٕ یَتھ منٛز دیٖنی ذہن نہ زانن والٮ۪ن تہٕ اَتھ چھَنہٕ کَتھٕے کَران۔ نہ زانن والٮ۪ن ہِنٛز چھَنہٕ کَتھٕے۔ دیٖندار گَرَن منٛز تہِ چھُنہٕ ذہن یہِ کینٛہہ۔ ییٚتہِ چھِ اکثر گرٕ کتھ کران، أمِس ماجہِ چھِ بِچارِ کھکھٕر لگان، اَسہِ اوس أمِس لٔڑکس کیٛاہ کرُن؟ خانٛدر کَمہِ موٗجوٗب کوٚرُکھ؟ سوال چھُ، یہِ چھا شریعتن ٹھیٖک؟ اَسہِ چھُ ماجہِ ہِنٛدۍ جذبات ونناوان، یہِ اہن حظ، ہُہ ماجہِ کرِ خدمت۔ تہٕ شرعن چھا یی زن یہِ أمِس یِنہٕ واجنہِ خاتوٗن یِہوٚے کٲم، سۄ کرِ خدمت کٔمِس؟ ہشہِ ہیٚہربَبَن۔ نبی علیہ الصلوۃ والسلام فرماوان، یِم چھِنہ بحیثیت قیدی تۄہہِ نِش، لیس تملکون منہن شیئا غیر ذلک، اس کے سوا تم کسی بھی چیز کے ان پر مالک نہیں ہو۔ صاف لفظ چھُ، لیس تملکون منہن، یِہنٛدِ طرفہٕ چھُنہٕ تُہۍ مالک شیئا، کسی بھی چیز کے، غیر ذلک، سوائے اس کے۔ ذرا تھوڑا کر بہٕ اتھ وضاحت۔ مےٚ ووٚن تۄہہِ، تُہۍ ییٚلہِ بوٗزِو، تُہۍ دٔپِو، "ہُہ، یہِ چھُ نوٚو دُنیا۔" مگر معاملہ ہے کہ دین ہے، وہ اب تک جو ہم بولتے رہے ہیں، سنتے رہے ہیں، وہ بے دینی ہے۔ سُہ چھُ الگ سوال، سٲنِس معاشرس منٛز کیٛاہ چھُ چلان۔ بہٕ چھُس شریعت تہٕ نبی سُنٛد فرمانس تشریح کران، لوگ کیا کر رہے ہیں، اس کو میں نہیں کہہ رہا ہوں۔ زنہِ ہُنٛد کٲم کیٛاہ چھُ؟ بیوی کا کام، نکاح ییٚلہِ گژھان، نکاح گوٚو، مردس کیٛاہ اختیار میلان؟ فقہا چھِ لیکھان لفظ اکھ، ملکِ متعہ۔ شوہر کو بیوی پر ملکِ متعہ حاصل ہو جاتا ہے۔ ملکِ متعہ معنی گوٚو، اس سے وہ فائدہ اٹھا سکتا ہے، لذت اٹھا سکتا ہے، لطف اٹھا سکتا ہے، اور آگے جو اولاد کا سلسلہ ہے، توالد و تناسل، وہ اس کا کام ہے، بس۔ ملکِ متعہ کے سوا شوہر کسی چیز کا مالک نہیں۔ سمجھو؟ کتھ چھُ مٲلِک خاندار؟ یہِ چھُ صاف لفظن۔ خاندارنہِ سۭتۍ صحبت تہِ ہیٚکہِ کٔرِتھ، اولادُک کیٛاہ وَنان، یہِ أمۍ سٕنٛدِ ذٔریعہٕ سلسلہٕ ہیٚکہِ پَکنٲوِتھ، اور کسی چیز کا مالک نہیں۔ اتھ ملکِ متعس کٔر خداین تیٖژ حفاظت، یہِ چھُ اہم۔ سارُے کیٛاہ وَنان یہِ دیٖنُک مدار اگر أسۍ وٕچھو نکاح کِس معاملس منٛز، سُہ چھُ یِہوٚے ملکِ متعہ۔ اتھ چھُ تیوٗت خیال تھاوان شریعت، اللہ اکبر۔ اگر زٔنۍ کیٛازِ ہیٚکہِ نہٕ گرٕ ورٲے، گرِ نٮ۪بر نیٖرِتھ اجازتہٕ ورٲے؟ وجہ کہِ کل زن پیٚیہِ خاندارس ضروٗرت، سُہ کوٚت گژھِ؟ ملکِ متعہ اس کو حق ہے، اس لیے نہیں نکل سکتی۔ زٔنۍ ہیٚکہِ نہٕ نفل روزٕ دٔرِتھ کِہیٖنۍ، کیٛازِ ہیٚکہِ نہٕ دٔرِتھ خاندار سٕنٛدِ اجازتہٕ ورٲے کِہیٖنۍ؟ اس کو ملکِ متعہ کی دن میں ضرورت پیش آ سکتی ہے، تو یہ روزے سے ہوگی، نہیں رکھ سکتی وہ روزہ نفل۔ سمجھ آس کتھ؟ اگر زٔنۍ چھِ کیٛاہ وَنان، ژوٚٹ کران، خاندارن دوٚپُس، مےٚ چھِ ضروٗرت اسی وقت روٹی جل جائے جائے، لیکن اس سے پیچھے ہٹنے کی اجازت۔ سورُے چھُ نسان کتھ أنٛدۍ۔ سمجھ آس؟ کیٛازِ یُتُے چھُ أمِس اتھ منٛز قدرت، اتھ گٔژھ نہٕ کٕہٕنۍ رُکاوٹ أمِس گژھٕنۍ۔ اتھ گٔژھ نہٕ کُنہِ جایہِ رُکاوٹ۔ لیس تملکون منہن شیئا غیر ذلک، اس کے سوا کسی چیز کے بھی تم مالک نہیں۔ تُہۍ گٔژھِو حٲران، فقہا کرامو چھُ لیوٚکھمُت، خاتوٗن چھا بتہٕ رَنُن خاندارس تہٕ پانس کِنہٕ نہٕ؟ تٔمۍ چھُ فرموومُت، زَنٮ۪ن چھِ زٕ قٕسٕم۔ یۄس مٲلِس ماجہِ ہِنٛدِ گرِ ٲس نہٕ رَنان کران کینٛہہ، تٔمِس اوس مول موج دِوان أنِتھ، تٔمِس چھُ رٔنِتھ اَنُن خاندارس۔ اس کی ذمہ داری نہیں ہے کہ وہ شوہر کا کھانا پکائے اور اپنا کھانا پکائے۔ شُرۍ چھِ چٲنۍ، مول موج چون، کر کیٛاہ چھُے کَرُن، اس کی یہ ذمہ داری نہیں۔ ہاں، اگر کانٛہہ زٔنۍ پانَس خٲطرٕ ٲس پانَے رَنان کَتہِ؟ گَرَس منٛز، مالِنِس منٛز، ییٚتہِ چھِ تٔمِس دیانتَن پانَس خٲطرٕ رَنٕنۍ، تیٚلہِ تہِ چھُس نہٕ خاندارَس رٔنِتھ دیُن تہٕ شُرٮ۪ن رٔنِتھ ذمہ دٲری کینٛہہ۔ یہِ تھٲیزیو یاد، بہٕ چھُس نہٕ ہوٲیی کَتھٕ یِم وَنان کینٛہہ۔ نبی چھُ فرماوان، اس کے سوا تم شیئا، کسی چیز کے بھی مالک نہیں۔ اگر یورٕ گٔژھِتھ یہِ آڈیو بوزناوو گرِکٮ۪ن، طوٗفان وۄتھِ۔ لیکن بات میں مجبور ہوں، چاہے میں خود اگر اس کے خلاف کرتا ہوں، میرا عمل حجت نہیں ہے، نبی کا فرمان حجت ہے۔ سمجھان چھِو حض؟ یعنی ییٚمِس زَنہِ کورِ عادت اوس نہٕ پانَس رَننَس کینٛہہ، تٔمِس چھُ رٔنِتھ اَنُن کٔمِس؟ مفتی احمد خان پوری رحمتہ اللہ دامت برکاتہم فرماوان، مےٚ ووٚن اَکہِ دۄہ، دوٚپُن، مےٚ چھِ خاندارٮ۪ن وَنان، آتھوارِ دۄہ رَنَے نہٕ بہٕ کِہیٖنۍ، تَمہِ دۄہ گوٚو ہوٹلہٕ پٮ۪ٹھ اَنُن، کیٛاہ وَنان یہِ؟ نیٚبرٕ چھُ یہِ مِزاج۔ آز اَنو کَتہِ؟ ہے، ییٚمِس پَزِ ہا یہِ کَرُن۔ مےٚ دوٚپُس، شُکُر کر، شُکُر، سۄ چھے آتھوارٕے یوت وَنان، ورنہ کیا کرنا ہے؟ روزانہ یہی کرنا ہے۔ بہٕ کیٛازِ چھُس یہِ یوٗت وَنان؟ اَسہِ چھُ نظام بدلومُت، اُلٹا پلٹ کوٚرمُت۔ بچن تہِ چھَنہٕ تٔمِس ذِمہٕ دٲری کینٛہہ۔ رٔنِتھ چھُ بچن اَنُن، کیٛاہ وَنان، خاندار کَتہِ چھُ پنٛنٮ۪ن شُرٮ۪ن، چھُس نابالغ شُرٮ۪ن کھیٛاوُن چاوُن، سۄ چھِ تٔمِس ذِمہٕ دٲری۔ اس کی ذمہ داری نہیں۔ پَلو چھلٕنۍ، ہاں، کیٛاہ؟ باقٕے ہُم سارے کامہِ کرنہِ۔ لیس تملکون منہن شیئا غیر ذلک، اس کے سوا کسی چیز کے تم مالک نہیں۔ یہ سب عورتوں کے لیے۔ اَمیُک صاف لفظ چھُ، زَنہِ چھِ یِژٕے ذِمہٕ دٲری، سۄ تھایہِ پان تیار خاندارَس خٲطرٕ، اس کو کبھی بھی ضرورت پیش آ جائے، یہ اس کی ذمہ داری، اس کے سوا اس کی کوئی ذمہ داری نہیں۔ اَکہِ طرفہٕ یہِ، دوٚیمہِ طرفہٕ وٕچھِو أسۍ کیٛاہ چھِ کران۔ مےٚ ووٚن تۄہہِ گۄڈٕنٮ۪تھٕے، ییٚتہِ چھِ گۄڈٕ لٔڑکَس ییٚلہِ سونٛچان نیٚکوٗ کیٛازِ چھُ کرُن نِکاح؟ اور ہَش تہٕ ہیہَر باب چھُ سمجھان لٔڑکَس کریا نہ کریا، سٲنۍ خدمت چھِ أمِس گۄڈٕنِچ فرض۔ چھا کِنہٕ نہٕ؟ أمِس چھِ کیٛاہ؟ سٲنۍ خدمت۔ اگر نہٕ درٛوین پَلو چھٔلِنۍ کِہیٖنۍ تہٕ ہُم کیٛاہ وَنان یِم زٲم تُلن زٔمیٖن آسمان کَرن تِم کیٛاہ؟ ہے، یِمن بِچارٮ۪ن چھَنہٕ یہِ پَلو تہِ چھَلان، أمۍ چھِ ژھٕنمٕتۍ یِہِنٛدۍ پَلو یِتھَے کٔنۍ ترٛٲیِتھ تہٕ پانہٕ کیٛاہ کَرن؟ پنٛنِس خاندار سٕنٛدۍ چھٔلِنۍ تہٕ ہو، أمِس نہٕ اوسُے خاندار سٕنٛدۍ تہِ چھَلٕنۍ کِہیٖنۍ، ژٕ کَر شُکُر أمۍ چھَلے خاندار سٕنٛدۍ۔ یہ نظام پلٹا ہے، سب نظام بدل گیا۔ وۄنۍ اگر یہِ چھُ، وٕچھِو دیانتن گرس منٛز نظام، کیٛاہ وَنان، خوش اسلوبی سان سۄ کَرِ خدمت، یہِ چھُنہٕ منع چھُنہٕ کِہیٖنۍ، حرام چھُنہٕ کینٛہہ اگر سۄ 10 بٲژَن رٔنِتھ دی۔ بہتر چھُ سۄ تہِ کَرِ سپورٹ گرس منٛز، ٹھیٖک روزِ نظام اَصٕل۔ مگر خرٲبی کَتہِ چھِ گژھان؟ ییٚلہِ أسۍ سَمجھان کیٛاہ چھُ، یہِ چھُ حق، یہِ چھُ أمِس لٲزمَن کَرُن۔ اگر ہَش ہیہَر باب سَمجھِ، أمۍ بِچارِ کٔرۍ تَتھ ژور کامہِ، نِوَس نہٕ أمِس ذِمہٕ دٲری، احسان کوٚرُن، اللہ تعالیٰ دِیٖنَس جزا۔ ؤنِو سانٮ۪ن گرن منٛز یہِ طوٗفان چھُ ووٚتھمُت لڑایَن ہُنٛد، گژھِ ہا؟ لڑٲے کَتھ پٮ۪ٹھ چھِ سٲرٕے؟ ہے، أمۍ دیُت نہٕ ڈُوَن پھَشی، أمۍ کوٚر نہٕ چھٔلِنۍ والے، سارے لڑایہِ چھِ أتھۍ پٮ۪ٹھ، جو اس کی ذمہ داری ہی نہیں۔ مےٚ کوٚر تۄہہِ عرض، نظامٕے چھُ اُلٹا سورُے، برہمنن ہُنٛد نظام سسٹم یہِ اَسہِ گرن منٛز قٲیِم چھُ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم چھُ صاف فرمان، اس کے سوا تم کسی چیز کے مالک نہیں۔ اس لیے چھِ پننہِ پانٕچ اصلاح اور پننٮ۪ن گرِکٮ۪ن ہٕنٛز اصلاح ضروٗری کرٕنۍ۔ ان کو بتا دینا ہے اصلاً حق کیا ہے۔ اور اگر یہِ دیانتن، مطلب، کران چھِ بِچار کٲم، یہِ چھُ أہنٛدِ خٲطرٕ ٹھیٖک، کٲفی چھُ کران۔ بیٚیہِ دِیَس ہٮ۪مت، بیٚیہِ زٕ کامہِ کر، مگر جبر نہیں کر سکتا۔ کیٛازِ یہِ چھُنہٕ أمِس حقٕے۔ یِتھ کٔنۍ أمۍ سٕنٛدۍ یِم واریاہ حق چھِ أسۍ ضایع کران، خاندار سٕنٛدۍ تہِ چھِ گُتٕلۍ حق ضایع گژھان۔ کٔمۍ سٕنٛدۍ؟ کیٛازِ یہِ چھُ دوٚیمہِ طرفہٕ معاملہٕ کٔمۍ سُنٛد؟ یُس مےٚ ووٚن تۄہہِ، وہ قیدی کی طرح، اَتھ کِس تشریحس منٛز اگر تُہۍ فقہاہن ہٕنٛدۍ اقوال پٔرِو، تُہۍ مٲنِوٕے نہٕ تِم۔ فقہا فرماوان، مٲلِس ماجہِ سۭتۍ ہیٚکہِ یہِ ہفتس منٛز اَکہِ لٹہِ کیٛاہ کٔرِتھ؟ تِم یِن اور، کورِ ہیٚکن نظر دِتھ، پتہٕ ہیٚکن نہٕ دُبارٕ یِتھ۔ یہِ اگر قانوٗنن خاندار دَپہِ، نہ حظ، أمِس چھُنہٕ مالیُن گژھنٕے، یوٚتام یِن مُلاقات کرنہِ۔ سٲنِس معاشرس منٛز اگر یہِ کتھ، کیٛاہ ونان، یِتھ پٲٹھۍ ہنگام سٲری، تہٕ تیٚلہِ روزِ نہٕ اکھ نکاح تہِ برقرار۔ اَوَے ووٚنُم، یَتھ منٛز چھُ نِباوُن کیٛاہ؟ ہاں، اَتھ منٛز چھُ فرائضن پٮ۪ٹھٕے یوت نہٕ کینٛہہ، حسنِ سلوٗکس پٮ۪ٹھ چھُ دُطرفہ روزُن، تیٚلہِ پَکہِ نظام۔ مگر ذہنس منٛز چھُ تھاوُن اصلاً حُکُم چھُ، تاکہ ان ساری چیزوں کی اصلاح ہو جائے۔ ہشہِ ہیہر باب سٕنٛز خدمت چھنہٕ أمِس ضروٗرت، تِمن کٔرۍ مٲلِس ماجہِ خدمت اولادس۔ اصل چھُ اَسہِ بنوومُت نظام، مٲلِو کیٛازِ رَنہِ؟ سُہ کِتھ کٔنۍ رَنہِ بَتہٕ؟ یِہوٚے چھِ گڑبڑ، اَسہِ چھُ ذہنس منٛز مٲلِس تہٕ بَتہٕ رَننَس چھَنہٕ کٲمٕے کانٛہہ۔ ایسا نہیں۔ ہوٹل وول چھُنہ کۭتہن خٲطرٕ رَنان؟ یہِ کُس مسلہٕ چھُ؟ بہرحال، حضرت نبی اکرم صلی اللہ علیہ وسلم فرماو، وہ تمہارے لیے متعہ کے لیے اپنے آپ کو، وہ، اتھ ونان متعہ، ملک متعہ، یُس یہِ فٲیدٕ تُلنس، اس کے لیے وہ تمہارے پاس بند ہے، اس کے سوا تم اور کسی چیز کے مالک نہیں۔ باقٕے دُطرفہ یہِ حُسنِ سلوٗک سۭتۍ، یہِ کرِ خاندارس یوٗتاہ ذِمہٕ دٲری، سُہ چھُ تَمہِ کھۄتہٕ اَصٕل پٲٹھۍ یِوان زیادٕ، واریاہ زیادٕ اَصٕل پٲٹھۍ پیش۔ اور کیٛاہ وَنان، یہِ خاندارنہِ یوٗتاہ ذِمہٕ دٲری، سۄ چھِ تَمہِ کھۄتہٕ زیادٕ اَصٕل پٲٹھۍ پیش یِوان، سُہ چھُ سوال الگ، مگر حقوٗق یہاں تک۔ ییٚلہِ نہٕ ییٚتہِ خیالٕے گوٚو زانٛہہ ہشہِ اربابس کہِ أمِس چھَنہٕ یِم فرائض کینٛہہ، تو اسی وجہ سے جھگڑے پیدا ہو جاتے ہیں۔ امہِ پتہٕ فرمان حضرت نبی اکرم صلی اللہ علیہ وسلم، "إلا أن يأتين بفاحشة مبينة"، ہاں، اگر وہ کوئی بے حیائی کا کام کرے، تُہۍ ہیٚکِو نہٕ یِمن سۭتۍ زیادتی کٔرِتھ۔ البتہ اگر کیٛاہ کوٚرُکھ؟ بے حیائی مطلب کیٛاہ گوٚو؟ کانٛہہ نازیبا حرکت، بدکٲری چھُنہٕ مُراد کینٛہہ۔ کیٛاہ؟ نازیبا حرکت کٔرٕکھ کانٛہہ یُس نہٕ ٹھیٖک چھُ کینٛہہ۔ فَإِنْ فَعَلْنَ، نبی علیہ السلام فرمو، اگر یُتھ باسیو تۄہہِ کینٛہہ، یُس تِمو کٔر نافرمٲنی کٔر خاندار سٕنٛز، فَاهْجُرُوهُنَّ فِي الْمَضَاجِعِ، ان کو بستروں میں الگ کرو، ان کو چھوڑو کہاں؟ وَاضْرِبُوهُنَّ ضَرْبًا غَيْرَ مُبَرِّحٍ، اور ان کو ایسی مار مارو جو شدید نہ ہو، سخت نہ ہو۔ فَإِنْ أَطَعْنَكُمْ فَلَا تَبْغُوا عَلَيْهِنَّ سَبِيلًا، اگر انہوں نے تمہاری اطاعت کر لی تو پھر ان کے لیے راستے تلاش مت کرو، بہانے مت تلاش کرو ستانے کے لیے۔ اتھ پٮ۪ٹھ چھِ مےٚ اَکہِ دۄہ تشریح کٔرمٕژ، اگر نافرمٲنی ہُنٛد اندیشہ آسہِ کٕہٕنۍ طرفہٕ، تو اللہ تبارک و تعالیٰ ہن چھُ سورہ نساءس منٛز اَمِچ تشریح تفصیل بیان فرمٲومٕژ، واللاتي تخافون نشوزهن فعظوهن۔ یِمن کٔرِو گۄڈٕنٮ۪تھ کیٛاہ نصیحت، زبٲنی سمجھٲیِو، ہے، یہِ چھَنہٕ ٹھیٖک، یہِ ژٕ کران چھَکھ۔ بار بار چھَکھ ژٕ گژھان، کیٛاہ وَنان، اجازتہٕ ورٲے، یِتھَے کٔنۍ نیران، بیٚیہِ چھِ دۄن دۄہَن اجازت آسان، چھَکھ 10 دۄہَن ٹھہران، یہِ چھُنہٕ ٹھیٖک۔ نبی سُنٛد فرمان وٕچھ ژےٚ مُتعلق کیٛاہ چھُ۔ بے پردٕ مہٕ نیر نٮ۪بر کُن یِتھ کٔنۍ کینٛہہ، یہِ چھُنہٕ ٹھیٖک طریٖقہٕ۔ تو فعظوهن۔ اگر نصیحت سۭتۍ واپس آو معاملہٕ تو بہت اچھی بات ہے، گوٚو الحمدللہ۔ واریاہ مزاج چھِ تِم یِمن اصل پٲٹھۍ اگر نصیحت کرو تو۔ اور اکھ طریٖقہٕ چھُ نصیحت کرنُک یہِ کہِ پانہٕ وننہٕ بجایہِ بوزنایہِ کٲنٛسہِ اصلِس عالمہٕ سُنٛد بیان۔ بعض اوقات چھُ گژھان تَمہِ سۭتۍ فٲیدٕ زیادٕ۔ زن تہِ لوگُن موبایلس بیانٕے تہٕ بوزُن۔ اگر نہٕ مانان چھِ کِہیٖنۍ، واهجروهن في المضاجع، پھر بستر الگ کرو۔ نبی علیہ الصلوۃ والسلام فرموو اتھ متعلق کہِ بستر اگر الگ کٔرِو، مگر پانہٕ مہٕ نیٖرِو مکان نٮ۪بر، ژھٕنۍ خاندارنی تٔتی ترٛٲیِتھ تہٕ پانہٕ گوٚو کیٛاہ ونان یہِ بدل کُنہِ جایہِ، تِتھ کٔنۍ ہیٚکن بدل فتنہٕ کھڑا گٔژھِتھ۔ کیٛاہ فرمووُکھ دوٚیمِس نمبرس پٮ۪ٹھ؟ بستر الگ۔ واهجروهن في المضاجع۔ علماء چھُ لیوٚکھمُت، یہِ چھُ ساروی کھۄتہٕ کامیاب نُسخہٕ۔ مگر مٔہنیوٗ چھُنہٕ ہٮ۪کان اَتھ پٮ۪ٹھ زیادَس کالَس پانَے ٹھٔہرِتھ کِہیٖنۍ تہِ۔ اور زیادہ دیر تک وہ بستر الگ نہیں کر سکتا، سُہ چھُ باسان تٔمِس ہۄتہِ کھۄتہٕ سزا پَتہٕ پانسٕے زیادٕ۔ ورنہ یہ ہے کہ واقعتاً یہ سزا تو بہت زبردست، الگ ہی کر دو بستر۔ اس کی وجہ سے اچھے اچھوں کے دماغ پھر ٹھکانے ہو جاتے ہیں۔ ترٛیٚیمِس نمبرس پٮ۪ٹھ فرمووُکھ، اگر نہٕ اَمہِ پتہٕ تہِ باسیو کِہیٖنۍ چھُنہٕ گژھان، واضربوهن۔ کیا کر سکتے ہو؟ مار سکتے ہو۔ یہِ چھُ رۄب سُنٛد فرمان، کیٛاہ ہیٚکِو کٔرِتھ؟ مگر لٲنس منٛز چھِ زٕ شرطہٕ تھٲمٕتۍ نبی علیہ السلام۔ ایک تو چہرے پر نہیں مار سکتے، بدل جسمس پٮ۪ٹھ کُنہِ جایہِ لایُن، اور دوٚیِم یہِ کہ دوسری جگہ بھی ایسا نہیں مار سکتے جس کی وجہ سے نشان پڑ جائے، ہلکہٕ پھُلکہٕ دباو اَمہِ سۭتۍ گژھِ۔ اس کی اجازت۔ اتھ ہیٚکہِ نہٕ کانٛہہ اُلٹہٕ کٔرِتھ کینٛہہ۔ اجازت۔ جس اللہ نے بنایا، جو یہ حسن سلوک کی تاکید کرتا ہے، وہی رب اس کی بھی ضرورت کے موقع پر کیا کرتا ہے؟ مزاج چھِ مختلف آسان، بعض اوقات چھُ گرٕ سُدھران اَمہِ سۭتۍ تہِ۔ اگر نصیحت سۭتۍ، بستر الگ کرنہٕ سۭتۍ، یا بعض اوقات ہلکی مار سے اگر وہ معاملہ ٹھیک ہو گیا، تٔمۍ لٲج اطاعت کرٕنۍ، وۄنۍ مہٕ ژھانڈ بہانہٕ سُہ ستاونہٕ خٲطرٕ۔ یہِ فرما، فَإِنْ أَطَعْنَكُمْ، اگر انہوں نے تمہاری اطاعت کر لی، فَلَا تَبْغُوا عَلَيْهِنَّ سَبِيلًا، تو ان پر راستے مت تلاش کرو، بہانے مت تلاش کرو، وۄنۍ ہُمہِ بہانہٕ لایُن تہٕ ییٚمہِ بہانہٕ ستاوُن، مختلف بہانہٕ۔ یہ گوٚو جب معاملہ حل ہو گیا، اب اس میں کیا آگے، وۄنۍ گوٚو پُشراوُن پروردگار۔ بعض اوقات چھُ گژھان ناچٲکی اَتھ رِشتَس منٛز، پَتہٕ چھُنہٕ اِنسانَس چھُ فطرت کہِ پَتہٕ پَزِ نہٕ پٔتِم یاد تھاوُن کہِ جب اب اطاعت ہو گئی، پچھلے کو بھول جاؤ اور نئی زندگی شروع۔ اَڑٮ۪ن چھُ مِزاج یہِ، تِم چھِنہٕ پوٗرٕ زندگی پَتہٕ سُہ نٮ۪بَر کَڑان کِہیٖنۍ۔ ہوتا ہے، یہ چیزیں چلتی رہتی ہیں۔ انسانس گژھِ پٔتمِس متعلق مزاج آسُن، جو ہوا جیسے کبھی ہوا ہی نہیں۔ تو یہِ چھُ تَمہِ ساتہٕ یِہَن اختیار چھُو تۄہہِ تیٚلہِ، ییٚلہِ سُہ کانٛہہ کَرِ بِفَاحِشَةٍ مُبَیِّنَةٍ، کانٛہہ فحش کٲم کَرِ، پانَے چھُ وۄتھان تہٕ نیران۔ واریاہَن دۄہَن چھِ مالہِ نِش ٹھہران، پردٕ چھَنہٕ کران کِہیٖنۍ، مختلف کَمہِ قٕسمٕکۍ، ییٚمہِ سۭتۍ زبردست پریشٲنی چھِ دیٖندار کیٛاہ وَنان خاندارَس گژھان۔ تو یہ ترتیب آپ اختیار کر سکتے اور لائن پر آ گئے، بس اس کے بعد بند کرو آپ۔ پھر وہی مسئلہ ہے، تمہیں حق ہے صرف کس کا؟ ان کے ساتھ فائدہ اٹھا سکتے ہو اور کسی چیز کے تم حقدار نہیں۔ اور اگر سۄ کینٛہہ، مطلب، ژےٚ چھے کامہِ دِوان واریاہ کینٛہہ کٔرِتھ، تو سمجھ لو کہ یہ اس کا کیا ہے؟ یہ احسان۔ امہِ پتہٕ فرمان حضرت نبی اکرم صلی اللہ علیہ وسلم، "الا ان لکم علی نسائکم حقا"، بوٗزِو لُکو، تُہنٛدِ خٲطرٕ تہِ چھُ تُہنٛدٮ۪ن زَنٮ۪ن پٮ۪ٹھ کینٛہہ حق، ذمہٕ دٲری چھکھ۔ "ولنسائکم علیکم حقا"، اور تُہنٛدٮ۪ن زَنٮ۪ن خٲطرٕ تہِ چھُ تۄہہِ پٮ۪ٹھ کینٛہہ ذمہٕ دٲری، حق چھُ تۄہہِ پٮ۪ٹھ، دُ طرفہ چھُ۔ یہِ چھَنہٕ تِمنٕے یوت ذمہٕ دٲری کینٛہہ، ان کی ذمہ داریاں تمہارے حقوق ہیں اور تمہاری ذمہ داریاں ان کے حقوق۔ یہِ چھُ قرآن پاکس منٛز تہِ، سورہ بقرہس منٛز، "وَلَهُنَّ مِثْلُ الَّذِي عَلَيْهِنَّ بِالْمَعْرُوفِ"، ان کے لیے بھی ہے "مِثْلُ الَّذِي عَلَيْهِنَّ"، جیسے کہ ان کے اوپر ہے، ان کے لیے بھی حق ہے، جیسے کہ ان کے اوپر ذمہ داری ہے، "مِثْلُ الَّذِي عَلَيْهِنَّ بِالْمَعْرُوفِ"، معروف طریقے، دُ طرفہ چھُ۔ چونکہ أسۍ ییٚلہِ وَنان زَنٮ۪ن پٮ۪ٹھ تہِ چھِ ذمہٕ دٲری، سۄ آیہِ پٮ۪ٹھ کَنۍ۔ کیٛاہ؟ ؤنِو، کیٛاہ آیہِ پٮ۪ٹھ کَنۍ ذمہٕ دٲری؟ گرم ہیوٗ ییٚمہِ سۭتۍ۔ کمل چھِ گرم صحیح۔ ہاں، تُلِو، تُلِو۔ مطلب، وۄنۍ پرٛارو أسۍ بیٚیَن ذمہٕ دٲرِیَن یۄس پٮ۪ٹھ کَنۍ آیہِ۔ تَتہِ آو اَمہِ وَرٲے چھُنہٕ بدل تِمَن، ہاں۔ تَمہِ چی چھِ یہِ تشریح۔ نبی علیہ السلام فرموو، "فحقکم علیہن"، تُہُنٛد حق چھُ تِمَن پٮ۪ٹھ، ذمہٕ دٲری چھِ تِمَن یہِ، "الا یوطئن فرشکم من تکرہون"، کہ وہ تمہارے بستر کو ان کے ذریعے روندے نہیں جن کو تم ناپسند کرتے ہو۔ تُہنٛدِس گرس منٛز دی نہٕ تٔمِس یِنہٕ یِم نہٕ تُہۍ یژھان چھِو کیٛاہ۔ یہِ چھُ تِمن ذمہٕ دٲری۔ یہِ چھُ اصلی سُے حق، یہِ چھُنہٕ نوٚو چیٖزا کانٛہہ۔ اتھ منٛز چھِ تِمن ذمہٕ دٲری کہِ ییٚمِس نہٕ تُہۍ یُن چھُو گرٕ کیٛاہ کران؟ ہاں۔ تٔمِس دی نہٕ گرٕ یِنہٕ۔ "ولا یأذن فی بیوتکن لمن تکرہون"، اور تمہارے گھر میں اس شخص کو اجازت نہ دے جس کو تم ناپسند کرتے ہو۔ یہِ ٲسۍتن کانٛہہ تہِ، یہِ ٲسۍتن بوے تہِ، کانٛہہ نفر تہِ، ییٚمِس تُہۍ ناپسنٛد چھِو کران، یہِ گژھِ نہٕ یور یُن کینٛہہ، ہرگِز نہٕ یہِ۔ مےٚ ووٚن تۄہہِ یہِ کہِ یہِ چھُنہٕ کانٛہہ نٔو ذمہٕ دٲری، یہِ چھُ سۄے پٔتمِسٕے ذمہٕ دٲری، یَس سۭتۍ چھُ یہِ تعلق تھاوان، یُس پٮ۪ٹھ کَنۍ آو۔ امیُک معنی گوٚو، تم ان سے فائدہ اٹھا سکتے ہو، ملکِ متاع حاصل کر سکتے ہو، اسی کے متعلقات جتنی چیزیں ہو سکتی ہیں وہ تمہارا حق ہے، اس کے سوا کوئی حق۔ یہِ اوس بیٚیہِ توٚتُے کَتھ۔ کُنہِ جایہِ وٕچھِو نہٕ تُہۍ حضوٗرو آسہِ فرمومُت، نہ حظ، تٔمِس چھِ ذمہٕ دٲری کیٛاہ کَرُن؟ ہاں، ہَشہِ ہیہَربابَس کیٛاہ کَرُن؟ خدمت کَرٕنۍ، تٔمِس چھِ درٛیَن ہِنٛز کیٛاہ وَنان خدمت کَرٕنۍ، تٔمِس چھُ گَرَس منٛز باقٕے چیٖز، ایسا کہیں نہیں۔ "الا وحقہن علیکم"۔ بوٗزِو، تِہُنٛد حق چھُ تۄہہِ پٮ۪ٹھ یہِ، "ان تحسنوا الیہن فی کسوتہن وطعامہن"، کہِ تُہۍ کٔرِو تِمن سۭتۍ رُت سلوٗک لباسس منٛز تہٕ کھٮ۪ن چٮ۪نس منٛز۔ ترٛےٚ ذمہٕ دٲری چھِ آسان مردس ضروٗری، تَمہِ ورٲے ہیٚکہِ نہٕ نکاح کٔرِتھ کِہیٖنۍ۔ نان و نفقہ، کھٮ۪ن چٮ۪ن، لباس اور روزنٕچ جاے۔ یہِ چھُ ضروٗری کٔمِس؟ نان و نفقہ، کھٮ۪ن چٮ۪ن یہِ عام طریٖقس پٮ۪ٹھ، درمیٲنی درجہٕ کِس تیُتھُے، غریٖبس پننہِ آیہِ، أمیٖرس پننہِ آیہِ۔ اور دوٚیِم لباس، موسمہٕ اعتبار تٔمۍ سٕنٛدِ لباسُک انتظام۔ اور ترٛیٚیِم یا الگ مکان، نتہٕ کم سے کم الگ کمرٕ۔ یہِ چھِ ذمہٕ دٲری۔ تتھ الگ کمرس منٛز گوٚژھ نہٕ بدل دخل آسُن کٲنٛسہِ ہُنٛد۔ تتھ منٛز گوٚژھ سۄ کُلی اختیار آسُن کٔمِس؟ واریاہن گرن منٛز چھُ درٛوے اژان سیوٚدُے کوٚت؟ ہشہِ ہرباب سیوٚدُے آسان کتھ منٛز؟ ہرگز نہٕ یہِ آسان۔ یتھ کمرس منٛز تٔمۍ سُنٛد اختیار چھُ، تور گوٚژھ نہٕ اجازتہٕ ورٲے بدل کٕہٕنۍ، حتیٰ کہِ تٔمۍ سُنٛد کیٛاہ ونان یہِ ہش اور ہرباب تہِ ہیٚکہِ نہٕ اجازتہٕ ورٲے تتھ کمرس منٛز أژِتھ۔ اگر کٲنٛسہِ نۄشہِ ناگوٲری گٔے، یور چھُ درٛوے یِوان، اتھ پٮ۪ٹھ وۄتھن ہنگامہٕ گرن منٛز۔ یہ اس کا حق ہے، کیوں اس پر ہنگامہ؟ مےٚ گوٚو تۄہہِ عرض کہِ أسۍ چھِ یِمن معاملاتن منٛز بالکل ابتداہس پٮ۪ٹھ۔ مےٚ ووٚن اَکہِ دۄہ أکۍ صاحبن، مےٚ ووٚن، "مُفتی صٲب، عجیٖب حالت گٔے یہِ، بیٚنہِ کوٚر نکاح، وۄنۍ یُتھُے کیٛاہ وَنان یہِ، گۄڈٕنِکۍ شبس منٛز تِمن یہِ کمرٕ دیُتُکھ، رٲژ ہٕنٛزِ 12 بجہِ کوٚر لٔڑکس مٲلۍ ماجہِ آلو، ژٕ وَس بۄن۔" پتہٕ دوٚپُس، "وۄنۍ مہٕ کھس ژٕ اور کینٛہہ، ژٕ روز راتس ییٚتی بۄنہٕ کنہِ۔" ہۄ چھُ کُنی، کیٛازِ؟ ہے، ژٕ ما گژھکھ اُہُنٛدُے؟ ژٕ ما گژھکھ کیٛاہ؟ یتھ معاشرس منٛز افرادن یہِ ذہن آسہِ، وہ کیا سمجھیں گے ان حقوق کو؟ ارے، یہِ کیٛازِ دوٚپنس ژٕ وَس بۄن؟ اَسہِ دوٚپ، ژٕ وَس ژھُنتھکھ مول موج ترٛٲیِتھ تہٕ ژٕ گوٚکھ کٔمِس سۭتۍ؟ ویسے چھُنہٕ برہمنن تہِ یہان ییٖژہن کینٛہہ، یہ تو اس سے بھی گیا گزرا ہے۔ اس لیے چھُ ضروٗرت یِمن معاملن منٛز سُدھارن، پنُن ذہن صاف کرُن۔ دین ہم سے کیا چاہتا ہے؟ اَسہِ تھوٚو وٕنیُک تام یِہوٚے یوت، نا ہُم کیٛاہ، نماز سجدہ پوٚر، تسبیحہ پوٚر، یِہوٚے یوت چھُ دیٖن۔ أسۍ چھِ یِمن معاملن منٛز ہزاروں بے دینیاں کرتے ہیں، لیکن وہ ہم ان کو گناہ بھی نہیں سمجھتے۔ دۄہے چھُ گژھان نۄشہِ ہُنٛد حق پامال، کٕہٕنۍ چھُنہٕ سمجھان أسۍ چھِ یہِ زیادتی کران، یہِ چھُ حقوق العبادو منٛز۔ کمو منٛز؟ یہِ چھُ حقوق العبادو منٛز۔ ییٚمِس نۄشہِ بستہٕ والن زمیٖندٲری کرنس پٮ۪ٹھ، بیٚیہِ چھُس کیٛاہ ونان، یہِ کالہٕ تہِ کھرٛٮ۪کھ، صُبحن تہِ کھرٛٮ۪کھ، کیا قیامت کے دن اللہ اس پر پکڑے گا نہیں؟ دیا اجازت پروردگار روزِ قیامت، وَن سا ژےٚ کٔمۍ دَپیو، أمِس کۄس ذِمہٕ دٲری ٲسٕے چٲنۍ؟ یہِ چھِ خاتوٗن، یہِ ٲس مےٚ بنٲومٕژ، أمِس اوسُے ژےٚ بدل فٲیدٕ ژےٚ أمِس نِش تُلُن، یِم کھٮ۪ن چٮ۪نٕچ ذِمہٕ دٲری ٲس مےٚ ژےٚ پٮ۪ٹھ ترٛٲومٕژ۔ لیکن ہم اس کو گناہ بھی نہیں سمجھتے۔ درٛوے ژاو سیوٚدُے کیٛاہ وَنان ییٚمِس، بٲے کاکنہِ ہِنٛدِس کمرس منٛز، وٕچھُن تَتہِ پانے۔ تٔمِس چھُنہٕ باسان تہِ کینٛہہ بہٕ چھُس یہِ جُرُم کران۔ وہ سمجھتا میرا گھر ہے۔ گناہ کبیرہ چھُ سُہ کران یِتھ کٔنۍ اورٕ اجازتہٕ ورٲے گژھنہٕ۔ اصل میں چند چیزوں کا نام عبادت سمجھ لیا، دو چار چیزوں کا نام گناہ سمجھ لیا، باقی ذہن میں ہی نہیں۔ بہٕ چھُس حٲران أکِس نُقطس پٮ۪ٹھ گژھان، واللہ۔ حضرات صحابہ رضی اللہ عنہم اجمعین، یُس یہِ زمانہ جاہلیتٕکۍ تہِ حالات پٔرِو، کیٛاہ اوس؟ اسلام ییٚلہِ آو، تِمو کِتھ کٔنۍ بدلو سیکنڈس منٛز سورُے؟ یتھ قومس اصوٗل اوس وراثتُک، وراثت ترِ تٔمِس یُس گُرِس پٮ۪ٹھ سوار ہیٚکہِ گٔژھِتھ تہٕ دُشمنن سۭتۍ لڑِ۔ زنہِ تہٕ یتیٖمن چھُنہٕ سوالٕے، تِم ٲسۍ نہٕ ماننٕے۔ زٔنۍ تہِ ٲس پراپرٹی منٛز تقسیٖم گژھان۔ زٔنۍ تہِ ٲس کیٛاہ گژھان؟ آ، یہِ چھُ بالکل صاف۔ أکِس، کیٛاہ وَنان، نفرَس چھِ ژور زَنہِ۔ کٔژ؟ اَتھ منٛز چھِ أکسٕے زَنہِ، مطلب، زامُت نیٚچوٗ۔ نیٚچوٗ چھُ أمِس وۄنۍ اَکھ، ٹھیٖک؟ موج چھِ أمِس پَنٕنۍ، ہُم ترٛےٚ کیٛاہ چھَس؟ وورٕ ماجہِ۔ سۄ ٲس پراپرٹی منٛز أمۍ سٕے بَنان پانَس۔ یہِ اوس عربُک ماحول، مِزاج۔ وراثتُک قانوٗن گوٚو لاگوٗ۔ تُہۍ وٕچھِو صحابہٕ صٲبَن ہُنٛد مِزاج کیٛاہ بدلو تِمو راتو رات نظام ہر جایہِ۔ پَتہٕ چھُنہٕ تَتہِ مسلَے باسان، ہُہ زَنہِ تہِ چھےٚ وراثت دِنۍ، یہِ چھُنہٕ مسلہٕ تہِ۔ حضرت عبدالرحمن ابن عوف رضی اللہ عنہ کوٚر خاندارنٮ۪ن تِہُنٛد، ییٚلہِ کیٛاہ وَنان یہِ، ٲٹھِم حصہٕ گوٚو خاندارنٮ۪ن منٛز تقسیٖم، أکِس خاندارنہِ آے 80,000 درہم۔ درہم گوٚو واریاہ بوٚڑ۔ سورُے نظامٕے پلٹوو تِمو۔ یِم بالکل بے حیٲیی ہٕنٛدِس انتہاس پٮ۪ٹھ، پردٕچ انتہٲیی پابندی۔ امہِ رنٛگہٕ چھِنہٕ أسۍ زٕہٕنۍ تہِ سنان۔ سٲنِس معاشرس چھُ طوٗفان امہِ سۭتۍ، امہِ اعتبار چھِ أسۍ بالکل انتہاس پٮ۪ٹھ۔ تُہۍ کٔرِو انداز، أسۍ چھِ وراثت کِس معاملس منٛز بالکل حضرت امیر رحمتہ اللہ علیہ ییٚلہِ یور آمٕتۍ چھِ، تَمہِ برونٛٹھ یُس ذہن اوس، سُے چھُ وراثت کِس معاملس منٛز وٕنکیٚن تہِ۔ کانٛہہ بوے چھُ دَپان، یہِ ترٛاوِ، یہِ گوٚو، سُہ چھُ سمجھان مُصیٖبت یہِ اگر وراثتُک معاملہٕ پیٚیہِ سونٛچُن کٔمِس مُتعلق؟ گوٚو اب بھی نہیں دے۔ مُختٔلِف حیٖلہٕ بہانہٕ کٔرِتھ چھِ کیٛاہ وَنان، یہِ بیٚنٮ۪ن ہُنٛد یہِ حق اَصٕل پٲٹھۍ ہڑپ کٔرِتھ۔ یِہوٚے مول، یِہوٚے بوے کیٛاہ وَنان، اگر یہِ کٲنٛسہِ ہِنٛز رۄپیہِ 10 کھیٚیہِ، أمِس یی نہٕ قرارٕے، مےٚ کیٛاہ کھیوٚو؟ حرام۔ بیٚنہِ ہُنٛد چھُ اَصٕل پٲٹھۍ کَرُن، یہِ کو معلوم بھی نہیں ہو رہا ہے میں کوئی گناہ کر رہا ہوں۔ صاف لفظن منٛز، أکِس مٲلِس چھِ نیٚچوٗ اَکھ تہٕ کورِ زٕ، فرض کرو، تہٕ نٮ۪صٕف پراپرٹی کٔمۍ سٕنٛز؟ نیٚچوِ سٕنٛز، نٮ۪صٕف چھُ ہُمن دۄن ہِنٛز۔ أمۍ یہِ نیوٗ سورُے کٔمۍ؟ یہِ چھُ اہل اللہ، زبردست، سورُے دُنیا أمِس احترام کران، یہ تو اللہ کا نیک بندہ۔ سُہ کیٛاہ کران؟ وُمرِ کھٮ۪وان حرام۔ اس کو کوئی نہیں سمجھتا حرام کھا رہا ہے۔ اکھ گوٚو یہِ کہِ رسمی دیٖن پالُن، سُہ گوٚو یِتھ کٔنۍ پکان چھُ سسٹم تِتھَے کٔنۍ۔ بیٛاکھ گوٚو یہِ کہِ واقعتاً کن چیزوں سے قیامت کے دن نجات ہوگی اور کن چیزوں سے گرفت ہوگی، سُہ چھُ ذہن الگ۔ اس کے لیے ان سب چیزوں کو غور سے لینا پڑے گا۔ پروردگارس کیٛاہ مجبوٗری ٲس تیٚلہِ یہِ ضروٗرت زنٮ۪ن مُتعلق کرِ ہا وراثتُک قانوٗن لاگوٗ؟ پتہٕ ییٚلہِ أسۍ وٕچھان یتھ معاشرس منٛز اصٕل پٲٹھۍ گٔے زنٮ۪ن خٲطرٕ قانوٗنِ وراثت لاگوٗ، اَمِکۍ فٲیدٕ ییٚلہِ وٕچھان، اوٚن تہِ وَنہِ نہ یہِ گژھِ آسُن۔ سُہ تہِ دَپہِ نہ اَتھ کۭتیٛاہ فٲیدٕ چھِ پَنٕنۍ۔ کَتھ گٔے بیٚیِس سایڈَس، بہٕ اوسُس عرض کران، أمِس پٮ۪ٹھ چھِ ترٛےٚ حق، مردَس پٮ۪ٹھ کیٛاہ؟ اَکھ زَنہِ ہُنٛد کھٮ۪ن چٮ۪ن، لباس، کمرٕ۔ اَتھ کمرَس منٛز ہیٚکہِ نہٕ اجازتہٕ ورٲے کٕہٕنۍ دٲخل گٔژھِتھ۔ کم از کم تُہۍ کٔرِو وۄنۍ أزکہِ پٮ۪ٹھ یہِ۔ توتہِ گژھن دَپٕنۍ، نہ حظ، نوٚو چھُ کَتہِ تام مسلہٕ بوٗزمُت۔ مےٚ دوٚپ، نہ حظ، یہِ چھُ یِم نوٚوَن ژورَن نفرَن تام چھُ اَسہِ یہِ محدوٗد، أسۍ تہِ کَرو تی وۄنۍ یہِ ہَتھ کَرو۔ پھر تو فائدہ کیا ہوا اس کا؟ تہٕ یِمن حقن متعلق فرمان نبی علیہ السلام، تۄہہِ پٮ۪ٹھ چھُ یِہُنٛد حق کہِ وۄنۍ چھُو تۄہہِ یِم چیٖز دِنی، اَتھ منٛز کٔرِو احسان۔ کیٛاہ کٔرِو؟ رُت سلوٗک کٔرِو۔ حضرت تھانوی صٲب رحمتہ اللہ چھُ اَتھ پٮ۪ٹھ نُکتہٕ اَکھ لیوٚکھمُت، بیٛاکھ تُہۍ دٔپِو، یہِ گوٚو بیٚیہِ ہَن مسلہٕ۔ تِمو چھُ ووٚنمُت، نبی علیہ السلام چھُ فرمان، "علیکم ان تحسنوا الیہن"، لباسس منٛز، کھٮ۪ن چٮ۪نس منٛز کٔرِو احسان۔ یہِ آو نہٕ وَننہٕ لباس تہٕ کھٮ۪ن چٮ۪ن دِیِو، بلکہِ اگر کانٛہہ اِنسان بَتہٕ مُلا صُبحن شامَن بَتہٕ، چایہِ دامہ دِوان، کیٛاہ وَنان یہِ، وَندٕ رٮ۪تہٕ کال پَلو، یہِ گوٚو وَلہٕ أمۍ ذِمہٕ دٲری نَکھ احسان نہٕ۔ حضرت تھانوی صٲب فرمان، احسان گوٚو یہِ کہِ بیٚیہِ تہِ دِیَکھ جیب خرچہٕ علاوٕ تہِ کینٛہہ ما آسٮ۪س تیُتھ چیٖزا یُس نہٕ ژےٚ ہیٚکی ؤنِتھ۔ کچھ اس کے علاوہ بھی کیا ہونا چاہیے؟ جیب خرچہ ہونا چاہیے جس سے وہ اپنی ضرورت کی چیزیں۔ ویسے الحمدللہ یہاں چھُ تۄہہِ واریاہ کران، کرتے ہیں۔ یہاں احسان کی بات ہو رہی ہے، کس کی؟ احسان۔ پننہِ حیثیت مطابق، یہِ چھُنہٕ ضروٗری کانٛہہ، اللہ تعالیٰ چھُ مختلف معیار تھٲومٕتۍ، أکِس چھُنہٕ زیادٕ، أکِس چھُ کم، پننہِ حیثیت مطابق کینٛہہ نتہٕ کینٛہہ خرچہٕ گژھِ مزیٖد۔ سُہ رُکہِ پٮ۪ٹھ نہٕ کینٛہہ، مےٚ چھُ بَتہٕ تہٕ چایہِ یوت ذِمہٕ دٲری، اَمہِ علاوٕ ایسا نہیں ہونا۔ احسان کا معاملہ۔ الغرض، یہِ چھُ یہِ حدیث پاک زنٮ۪ن ہٕنٛدٮ۪ن حقوٗقن متعلق واریاہ اہم، یُس حضرت رسول اللہ صلی اللہ علیہ وسلم حجۃ الوداع کِس اتھ خطبس منٛز صحابہ کرامن برونٛٹھ کنہِ بیان فرمو۔ اتھ صورتس منٛز ییٚلہِ حضور صلی اللہ علیہ وسلم چھِ ییٖتِس مجمعس برونٛٹھ کنہِ اعلان کران، بہٕ چھُسو تۄہہِ تاکیٖد کران، یِمن سۭتۍ کٔرِو حسنِ سلوک۔ اسہِ کیازِ وۄنۍ کانٛہہ دُنیہُک غٲر مسلم قوم دپہِ، ہے، مسلمان چھِ زنٮ۪ن سۭتۍ کیٛاہ کران؟ مفتی تقی عثمانی دامت برکاتہم فرمان، مےٚ کوٚر یوٗرپس منٛز أکِس جایہِ بیان زنٮ۪ن ہٕنٛدٮ۪ن حقوٗقن پٮ۪ٹھ۔ اتھ منٛز آو وراثت۔ وۄنۍ کٔمۍ تام زَنہِ نِش پردٕ پٔتۍ کِنۍ چھِ، مفتی صاحب، یہ حقوق آپ نے بیان کیے، کہیں آپ نے ان کو دلایا بھی ہے ایسا؟ کُنہِ جایہِ ہیوٚکوا کٔرِتھ یہِ پراپرٹی، یہِ حِصہٕ ہیوٚکوا، دیُتوا تہِ زنانہِ ؤنِو تُہۍ؟ اَسہِ چھُ دارالافتاہَس منٛز یِوان دۄیے قٕسمٕکۍ مسلہٕ زیادٕ، کُنہِ ساتہٕ یِوان بدل تہِ کینٛہہ۔ یا یِن نکاح طلاقٕکۍ مسلہٕ، نتہٕ یِن وراثتٕکۍ مسلہٕ۔ وراثت کٮ۪ن مسلن منٛز چھِ آسان صرف مسلہٕ یی کہِ لڑکہٕ چھُ کُنہِ پٲٹھۍ یژھان کیٛاہ کرُن۔ چونکہ حکوٗمتن کوٚر وۄنۍ کورٹن منٛز گوٚو قانوٗن مسلم پرسنل لا، وۄنۍ چھِ تِم انتقال کران ڈائریکٹلی وۄنۍ سیوٚدُے کمن؟ لڑکن۔ تہٕ تِم چھِ وۄنۍ ڈائریکٹ کران سیوٚدُے انتقال۔ یہِ گوٚو واریاہ بہتریٖن، ماشاء اللہ۔ یہِ نہٕ مولوین ہٕنٛدیو تقریٖرو سۭتۍ گوٚو، تہِ کوٚر وۄنۍ کٔمۍ؟ حکوٗمتس چھُ یی شرف آسان۔ تَتہِ چھِ انتقال گژھان، کٲنٛسہِ چھِ نیٚچوۍ ژور، کورِ زٕ، سُہ گژھِ شٮ۪نوٕنی ہٕنٛدۍ ناو کیٛاہ؟ انتقال۔ وۄنۍ چھُ مسلہٕ یہِ کہِ اتھ ہیٚکہِ نہٕ ہُم کِہیٖنۍ کٔرِتھ کم۔ بٲے ہیٚکن نہٕ اتھ منٛز گڑبڑ کٔرِتھ۔ اگر باین یہِ پننہِ ناو، پرٲنِس دورس منٛز ٲسۍ کران، تیٚلہِ ولہٕ دِتُکھ تِمن بتہٕ مۄٹھا گرِ، بیٚیہِ کیٛاہ ونان، ژۄچہِ دٔجا أنِکھ تہٕ تِم ٲسۍ دِوان بِچارِ کیٛاہ کٔرِتھ۔ آز چھُ تِمن، اگر تِم واپس دِن یہِ بٲیِس، ہِبہٕ دِن تہٕ ہِبُک یُس پونٛسہٕ پٮ۪وان چھُ برُن کوٚت؟ گورنمنٹس کُن تہِ ہن چھُکھ دیُن۔ اکھ چھُ بیٚنٮ۪ن حصہٕ تہِ دیُن، بیٚیہِ چھُکھ کیٛاہ برُن؟ بیٚیہِ چھُکھ پونٛسہٕ تہِ دیُن، أسۍ ہسا چھِ دِوان یہِ ہِبہٕ۔ اس لیے بنوو حکوٗمتن اکھ نظام وۄنۍ شاندار، مگر تیٚلہِ تہِ چھِ گڑبڑ اتھ منٛز گژھان، تیٚلہِ تہِ چھِ گڑبڑ گژھان۔ مختلف حیٖلو بہانہٕ۔ یِم چھِ حقوٗق، یِم چھِ اللہ تبارک و تعالیٰ یژھان یہِ کائنات کِتھ کٔنۍ روزِ بہتر۔ أمۍ سٕے کورِ ییٚلہِ پگاہ طلاق چھُ گژھان، أمۍ سٕے ییٚلہِ خاندار چھُ گُزران، یہِ چھِ بے کس آسان۔ أمِس چھُنہٕ کٕہٕنۍ آسان یَتھ دُنیاہَس منٛز۔ ییٚلہِ أمِس پَنٕنۍ حِصہٕ روزِ، پَنٕنۍ پراپرٹی روزِ، أمِس کیٛاہ ٹینشن چھُ؟ واریاہَن گَرَن منٛز چھُ گُتُل گُتُل کیٛاہ وَنان یہِ حِصہٕ یِوان۔ کورِ اگر سٲنِس دورَس منٛز وٕنکٮ۪ن زٔمیٖنَس زٕے ترٛےٚ کٲے حِصہٕ، کانٛہہ تہِ خاندار، کانٛہہ تہِ مرد گژھِ تٔمِس اپناونہٕ خٲطرٕ۔ چھا کِنہٕ؟ ییٚلہِ أمِس بِچارِ کِہیٖنۍ روٗد، یہِ چھُ گژھان ہُپٲرۍ تہِ تہٕ یَپٲرۍ۔ اگر بالفرض یہِ کوٗر خاندر تہِ کرِ نہٕ کِہیٖنۍ، یہِ چھَنہٕ کٲنٛسہِ محتاج، شاہانہ زندگی گُزارِ یہِ کیٛاہ؟ پنٕنۍ اَتھ حِصَس پٮ۪ٹھ۔ مگر اَسہِ چھُ چوٗنٛکہِ غلط رویہ، ہیٚنٛدٮ۪ن منٛز چھُ سۄ رسم، تَتھ چھِ وَنان تِم ستی کی رسم۔ خاندار مَرِ تہٕ خاندارٮ۪ن تہِ زالٕنۍ تٔمۍ سٕے سۭتۍ۔ ییٚتہِ چھُ، ہاں، اگر نہٕ وۄنۍ تھوڑا بہت آسہِ محنت پرٛانٮ۪ن بُزرگن ہٕنٛز روٗزمٕژ کِہیٖنۍ، ییٚتہِ تہِ ما کَرِہَن برابر تی، کہ بیوی کو اس کے بعد زندہ رہنے کا حق۔ اللہ تعالیٰ دِیِن دیٖنُک صحیح فہم، دیٖنُک سمجھ کٔرِن عطا۔ اور یَتھ حدیث پاکس منٛز اصلاً مےٚ ووٚن گۄڈٕنیتھٕے، یہِ منشا چھُ عرض کرُن، أسۍ سمجھو زنٮ۪ن ہٕنٛدِ طرفہٕ چھِ اَسہِ پٮ۪ٹھ واریاہ احسان۔ کیٛاہ چھِ؟ واریاہ۔ یِم خدمت نہٕ تِمن ذمہٕ دٲری آسہِ کینٛہہ، تِم چھِ تِم تہِ انجام دِوان۔ تَمے موٗجوٗب گژھِ سانہِ طرفہٕ تہِ تِمن سۭتۍ کیٛاہ آسُن؟ حسنِ سلوک آسُن۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق، پروردگار دِیِن دیٖن کٮ۪ن یِمن اصوٗلن نظام مُطٲبِق پنُن پان پکناونُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.